Auzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Subject Urdu, class 4th. The mauzu mitti ke tel ki kahani. Mauzu chaise mitti ka tel. Mistil. To ye chi aaj paro aise safai number 36. Kitab pun kadu to safai number 36. Ish panai panai me unta rat ish panai panai dalil vanan ye liko dalil panai chwanan ta chwana abiti ish mit stil ish panai abiti panai panai dalil vanan safai gharon mein mujhe achhi tarah saaf kiya jata hai safai gharon mein mujhe achhi tarah saaf kiya jata hai sawal ch banan me mitti ka tel jo hai iski kahan safai hoti hai iski safai safai gharon mein hoti hai jahan iski safai hoti hai usko safai ghar kehte hain dapan yawana pane pata se minimum jayin ya jay me saaf kara ta chwana safai ghar kya chwana ta saaf karne jay kya chme wanan ta ya jay me saaf kara ta jay chwana safai ghar itihas chme yawan chme kara saaf mera rang khoob nikhar jata hai em pachiwa me otin shuba asan krihun وچ مے کلیئر رنگ مے ونی وا اصل رنگ یوا صاف رنگ چھس بہ دیوان اتراوان وہ پھر مے پٹرول کہلاتا ہوں گڈنک چھ میون اک سٹپ یس میون گڈنک چھ ہیر پوش اس تا ات چھ بنا پتا پٹرول جس سے تیز رفتار گاڑیاں کارخانے اور جہاز چلتے ہیں یوسم پہ یوم سے یوسی پٹرول چھ یہ کا چھ پتہ لگا ضرورت ایم سرچ یوتی وچھان چھ سڑکو پیٹن ام تیز گاڑی پکان گا کارخان چلان ام فیکٹری چلان مشین چلان اور جہاز یوم تے آسمان اسمان چھ ام جہاز وچھان پکان ام چھ ایمی پٹرول سے پکان تا یہ گو گڈ نک سیٹ اپ یل میں بنان چھ پٹرول چھ میں بنان تا ایم پت کیا چھ جب پوری طرح میری صفائی نہیں ہو پاتی تو مجھے لوگ مٹی کا تیل ہی کہتے ہیں ایم پت اگر میں دویم سیٹ اپ یل یل دویم پور صفائی چھ نوں گسان کہیں تیل چھ بہ بنان نچ تیل کیا چھ بہ بنان نچ تیل چھ میں پت منا لو تیل نکالے جانے کے بعد میرا جو مواد باقی رہ جاتا ہے وہ کافی گاڑا ہوتا ہے میں پتہ ییٚلہِ مےٚ تیٖل چھِ کَڑان سایڈَس اور سایڈَس پَتہٕ تیٖل کَڑنہٕ پَتہٕ یُس پَتہٕ باقٕے مواد چھُ روزان کٲشِر پٲٹھۍ وَنو أسۍ یُس پَتہٕ سایڈَس اَتھ مَل چھِ نیران سُہ چھُ گاڑا آسان سُہ چھُ مُٹ آسان میری یہِ شکل کو گریس کہا جاتا ہے پَتہٕ چھِ أتھۍ وَنان گریس یُس گریس أسۍ گَرو مٔنٛزۍ تہِ چھِ کُنہِ ساتہٕ لۄکٹٮ۪ن مۄکٹٮ۪ن چیٖزَن منٛز اِستعمال کَران اَسہِ آسہِ گَرِ کانٛہہ معموٗلی آسہِ ہا سایکَل چھِ آسان تَتھ چھِ أسۍ گریس لاگان اَسہِ چھِ گَرِ آسان دَوا چھَکنُک موٹَر تَتھ چھِ أسۍ یہِ گریس لاگان یا لۄکُٹ آسہِ ٹنٛگ آسہِ ریڈٕ آسہِ اَتھ چھِ أسۍ یہِ گریس لاگان گاڑٮ۪ن چھِ یہِ گریس لاگان تِکیٛازِ اَمہِ سۭتۍ کیٛاہ چھِ گژھان گریس مِشیٖنو کہِ کَل پُرزو کو چِکنا رَکھنہِ یِمن یہِ بیٚیہِ کَریو تۄہہِ یہِ مۄکلو کَتھ بہٕ تہِ ہسا گوٚو مۄکلیو نہ سورُے ژےٚ ما ووٚنمُت اوٚتُے ہومے ٹاس دِژ مےٚ وارٕ وارٕ اَتھٕ سۭتۍ تہِ ہومے مےٚ کَتہِ کَرے کَتھ توٚتانۍ کَر یہِ نَیہِ تَوَے سۭتۍ وَنٕنۍ کَر نَیہِ مۄکلووُت کَتہِ مۄکلایم